السلام علیکم۔ اوہو، السلام علیکم۔ صحت چھا ٹھیٖک؟ اَصٕل شُکُر رۄبَس کُن۔ صحت چھا ٹھیٖک؟ اَصٕل۔ کڑا دۄہ۔ صحت چھا ٹھیٖک؟ شُکُر رۄبَس کُن۔ سٲلِم چھِوا ٹھیٖک؟ کڑا پہرا۔ ژٕ کیٛاہ آز واریاہ کٲلۍ پٮ۪ٹھ؟ ہے، کیٛاہ وَنَے یارٕ، بہٕ لوٚگمُت مُصیٖبتَس۔ اچھا۔ مِلرٲومٕتۍ یارٕ تیٖر اَکھ زٕ۔ بہٕ اوسُس خاص اَکھ تیٖرا منٛگنومُت نٮ۪برٕ پٮ۪ٹھٕ۔ اچھا۔ سُے روو۔ وَلہ۔ بہٕ چھُس 5.5، 6 تیٖرا نِش گوس بہٕ۔ اچھا۔ تہٕ لوٚب نہٕ، کٲنٛسہِ نِش لوٚب نہٕ پَتہ پٔرفیکٹ کِہیٖنۍ۔ وۄنۍ سَپدیو مےٚ نفرا اَکھ ییٚتہِ نَس، أمۍ ووٚن، ییٚتہِ چھِ زبردست تیٖر۔ اچھا۔ تہٕ کیٛاہ چھِ وَنان، ژٕ گژھ تٔمۍ سٕے نِش۔ ناو ما ووٚنُے، ناو کیٛاہ چھُ؟ ناو حظ لٔجِم نہٕ پَتہ کینٛہہ، ژےٚ ما چھُے پَتہ ییٚتہِ کُس تیٖرا چھُ؟ ہے، ییٚتہِ چھُ پیٖر صٲب اَکھ۔ اچھا۔ سُہ اگر تٔمِس نِش گژھکھ نا ژٕ، اچھا۔ ژےٚ چھے بہٕ تہِ دِوان گارَنٹی 100%۔ اچھا۔ 100% گارَنٹی۔ چون تیٖر واتہِ یِتھ پٲٹھۍ سیکنڈَن منٛز۔ ژٕ کَرَکھ نا کٲم، سُہ گٔے چٲنۍ مہربٲنی۔ ژوٗرَن آسہِ نیوٗمُت، یِتھ پٲٹھۍ اَنٮ۪س کٔڑِتھ۔ دوٚپمَے، سُہ گٔے چٲنۍ مہربٲنی، تیٚلہِ باے میٛانہِ، أسۍ کَرو کٲم، برادٔری چھِ أتھۍ چیٖزَس لَگان۔ أسۍ کَرو کٲم، أسۍ پَکو دُشوَے أمِس پیٖر صٲبَس نِش۔ ٹھیٖک۔ ژٕ پَکَکھ أمِس سۭتۍ۔ اَکھ اوسُے مےٚ تہِ گژھُن تٔمۍ سٕے نِش۔ تیٚلہِ کَرو نا۔ مگر مےٚ اوس یہِ بَنان سنٛگ، کینٛہہ۔ أسۍ پَکو یَکجاہ۔ تیٚلہِ کَرَکھ نا بسم اللہ تہٕ نیرو بٔلکہِ میٛانہِ گوٚبرا، یہِ چھا زنٛگن موٚٹ، ہے؟ ہے، پیٖر صٲب۔ ہے، مٲلۍ اکھ چھُنکھ ترٛوومُت مےٚ نِش، ژےٚ گژھی نا کینٛہہ حٲصِل گژھُن، یہِ چھُ مۄٹھ سۭتی گژھان حٲصِل۔ ہے۔ آز گوٚو رٮ۪تھ بیکار، کانٛہہ خریٖدارا چھُنہٕ پھسان۔ تَلہٕ دِ نظرا، کانٛہہ ما اورٕ یِوان، دِ نظر نٮ۪بر کُن نیٖرِتھ۔ ہے۔ وۄتھ گوٚبرا، دِ نظر نٮ۪بر کُن، کانٛہہ ما آو اورٕ۔ ہے، اَدٕ۔ آز ہسا گوٚو واریاہ ٹایم بیکار۔ اَدٕ سا بابا۔ میٛانہِ خۄدایا، کانٛہہ خریٖدار فون، پیٖرس گژھِ فون۔ بب تہِ گژھِ خۄش بہٕ۔ وٕچھ تا کانٛہہ نفرا ما چھُ یِوان اورٕ؟ ہے، اَہَن حظ، زٕ چھِ یِوان۔ زٕ چھا یِوان؟ یہِ بہٕ وَنان نا، یہِ چھُ پَتہ تی چھُ آسان کَرُن۔ ہاں؟ یُس ٹیکنیٖک ہیٚچھنٲومٕژ، تَتھ پٮ۪ٹھ کٔرۍ زِ برابر۔ السلام علیکم۔ وعلیکم السلام۔ پیٖر صٲب، ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ، صحت چھا ٹھیٖک؟ گرٕ بار چھُو حظ ٹھیٖک؟ تُہۍ چھِو حظ ٹھیٖک؟ اَصٕل پٲٹھۍ چھِو حظ؟ صحت چھا ٹھیٖک؟ اَسہِ چھِ حظ اِجازت؟ پَتہ بِہِو حظ، بِہِو حظ، بِہِو حظ۔ أسۍ پَکو حظ، بِہِو حظ۔ بِہِو حظ، بِہِو سایڈ۔ اوکُن، اوکُن پَکھ ژٕ، جِم مَتھ اَتھ۔ یہِ رٔٹی ژےٚ پَتہٕ کیٛاہ مسلہٕ؟ پَتہٕ کیٛاہ، ژےٚ کَرو یا؟ ہے، پیٖر صٲب، اَسہِ ٲس عرضی رَژھا۔ ہے، حُکُم، حُکُم۔ وۄنۍ حظ ہوو مےٚ برادرَن یوٚت، تٔمِس سۭتۍ چھُ مےٚ پرٛون یاران تہٕ وۄنۍ دوٚپُن، وَلہٕ أسۍ پَکو پیٖر صٲبَس نِش۔ آ، کیٛاہ دٔلیٖلہ؟ مےٚ حظ اوس مسلہٕ رَژھا، مےٚ حظ آیے نٮ۪برٕ پٮ۪ٹھ حظ آیہِ مےٚ تیوٗر اَکھ۔ اوہ۔ تٔمِس حظ گٔے مےٚ آز 4 دۄہ رٲومٕتِس۔ اچھا۔ بہٕ چھُس سَخ پریشان، سُہ حظ آیَم 60,000 رۄپیہِ۔ اچھا۔ بہٕ چھُس سَخ پریشان، نیٚنٛدٕر تہِ پیٚیَم نہٕ راتَس کِہیٖنۍ۔ أتھۍ خیالَس اوسُس تہٕ وۄنۍ آز گٔے مےٚ 2-4 دۄہ پیٖرَن پَتہٕ پَتہٕ پھیران تہٕ کینٛہہ نتیٖجہ درٛاو نہٕ۔ اچھا۔ وۄنۍ سَمکھیو مےٚ ہُتہِ دوست اَکھ، أمۍ ووٚن، دوٚپُن، ہے، فلٲنۍ جایہِ گژھ ژٕ، اَتہِ چھِ زبردست پیٖر۔ ٹھیٖک۔ وۄنۍ اوس بہٕ ییٚمِس سۭتۍ برادٔری تہٕ أمۍ ووٚن، وَلہٕ بہٕ ہاوَے۔ مےٚ دوٚپ، وۄنۍ گٔے میٛٲنۍ وَتھ بِلکُل سَہَل۔ تہٕ وۄنۍ ووتُس بہٕ ژےٚ نِش۔ ٹھیٖک۔ وۄنۍ کَر تہٕ کٲم، وۄنۍ دِ ژٕ پَنٕنۍ پٲٹھۍ اَتھ کِتابہِ نظرا وظرا، یہِ کَتھ اَنٛدَس گوٚو۔ ژٕ آکھ گۄڈٕ اور، ییٚتہِ وٕچھتا ژےٚ کِتاب؟ نہ حظ، کِتاب نہ حظ وٕچھی نہٕ مےٚ ییٚتہِ چھَنہٕ نہ کِتابہِ ہٕنٛز ضوٚرَتھ، نہ چھِ قلمٕچ ضوٚرَتھ۔ ییٚتہِ چھِ سٲلِم یِوان وٕچھنہٕ نظرِ سۭتۍ۔ اچھا، اچھا۔ تیٖرَس کیُتھ رنٛگ اوسُے؟ تیٖرَس حظ اوس سفید رنٛگ۔ سفید ہا؟ سفید رنٛگ حظ اوسُس، اَہَن حظ، آ۔ ٹھیٖک، ٹھیٖک۔ یہِ اوسا کَٹھ کِنہٕ یہِ اوس یہِ؟ ہے، یہِ حظ اوس مےٚ کَٹھ تورمُت نٮ۪برٕ پٮ۪ٹھ، مےٚ دوٚپ، یہِ چھُ لَگان اَسہِ تیٖرَن سۭتۍ حظ۔ اچھا۔ تہٕ یہِ چھُ آسان حظ ہایبرٛڈ چھُنہٕ حظ آسان، سُے کَٹھ۔ اچھا، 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 ٹھیٖک۔ اَہَن حظ، آ۔ ییٚتہِ چھُ ژۄپٲرۍ سی سی کیمرہ مےٚ یِوان، مےٚ چھِ ژۄپٲرۍ سی سی کیمرہ لٲگِتھ۔ بہٕ چھُس سٲلِم دُنیا وٕچھان ییٚتی۔ تۄہہِ آ کَتھ سَمٕجھ؟ تہِ حظ ووٚن مےٚ أمِس وَتے پٮ۪ٹھ۔ سٲلِم دُنیا چھُ یِوان ییٚتی، سٲلِم کنٹرول چھِ أسۍ کَران ییٚتی۔ ژٕ چھُے صحیح وَتھ تھٲومٕژ ییٚمۍ۔ نہ حظ، نہ حظ۔ گوٚبرا، أچھ کھول، یہِ چھُ سی سی کیمرہ لٲگِتھ یَتھ أچھ۔ ییٚمہِ ساتہٕ باسہِ یہِ چھُ معموٗلی نفر، أچھ کھول سا یارا۔ اوہو، یہِ لوٚب مےٚ چون یہِ کَٹھ۔ کیٛاہ حظ؟ ہے، یہِ ہسا چھُ اُزبیکِستان ووتمُت۔ سُہ کَپٲرۍ حظ گوٚو؟ ہے، یہِ ہسا چھُ اَکھ کنٹری اُزبیکِستان۔ یہِ لوٚب مےٚ۔ ژےٚ چھا اَنُن یہِ واپس؟ اَہَن حظ، یہِ حظ گرٕ واتناوُن، أمِس کوٗتاہ ٹایم لَگہِ؟ نہ، بہٕ ہسا گوٚبرا، بہٕ ہسا بیا، یہِ چھُ اُزبیکِستان ووتمُت، یہِ چھُ بیٛاکھ دُنیا۔ اچھا۔ یہِ چھُ بیٛاکھ اَکھ مُلک۔ أسۍ چھِ ہِندوستانَس منٛز۔ اَتھ ہسا لٔگی مےٚ پیٚیہِ باے اَیر گژھُن، جہازَس منٛز چھُ مےٚ گژھُن چون کَٹھ۔ یہِ چھا جہازَس منٛز تارُن؟ اَتھ لٔگی رۄپیہِ لَچھ۔ لَچھ رۄپیہِ حظ؟ آ۔ ژٕ وَن حظ مےٚ یہِ اَکھ۔ سُہ حظ چھُ 80,000 منٛز۔ ہے، بہٕ کیٛاہ کَرٕ تَتھ؟ یہِ چھُ اُزبیکِستان پٮ۪ٹھ اَنُن تہٕ رۄپیہِ لَچھ لَگہِ نا، بہٕ ما اَنَن، پایدٔلۍ ما واتہٕ بہٕ تور؟ وۄنۍ چھَنہٕ حظ مےٚ تیٚلہِ پیٖر صٲب، مےٚ باسان ہُم 50 تیٖر کٕنٕنۍ تہِ، تیٚلہِ چھُ مےٚ کَٹھ۔ ژٕ ہسا رۄپیَس، بہٕ چھُے ژےٚ آمُت یہِ سۭتۍ، رۄپیَس 10,000 ترٛاوَے۔ تیٚلہِ تارٕ بہٕ صُبحَس۔ ہے، وۄنۍ کیٛاہ حظ کَرو؟ رَٹ سا أمِس پیمٮ۪نٛٹ، ہے۔ أمِس نِش کٔرِو پیمٮ۪نٛٹ، بہٕ تارٕ تیوٗر۔ پیٖر صٲب، أسۍ حظ کَرو کٲم، بہٕ حظ کَرٕ اَتھ منٛز مَشوَرٕ توتہِ گَرِکٮ۪ن سۭتۍ۔ اَہَن حظ، مےٚ چھَنہٕ تیٚلہِ ہُم 50 تہِ کٕنٕنۍ۔ اَہَن سا، بہٕ کیٛاہ کَرٕ تَتھ؟ وۄنۍ حظ اگر پایدٔلۍ تَرِ ہے جہازَس منٛز حظ اوس سَہلٕے۔ ہے، وٕچھ حظ، بَب، زُو جہازُک چھُنہٕ حظ مسلہٕ گژھان، یہِ چھُ اَتھ چھِ کِراے بَلایا۔ کَم ہا؟ تیٚلہِ ہسا چھِ بدل اَکھ وَتھ تہِ، ہسا چھےٚ بیٛاکھ وَتھ تہِ اَتھ۔ وَن حظ، اَسہِ کیٛاہ وَتھا چھِ اَتھ؟ کَہہ تیٖر ہسا چھِ نیاز کَرٕنۍ، کَہہ کَٹھ لَگنَس۔ تٔمِس چھُس پھلٲنۍ سُہ کُل چھُنہ ہُتہِ سُہ پھلٲنۍ کُل، تٔتھۍ تَل چھُ ضروٗری نیاز کَرُن۔ ضروٗری چھُ تٔتھۍ تَل۔ تہٕ بہٕ کَرٕ، بہٕ سوزٕ جِن تہٕ سُہ اَنہِ تَس۔ جِنَس چھِ دِنۍ کَہہ کَٹھ۔ وۄنۍ أسۍ کیٛاہ حظ کَرو تیٚلہِ؟ ژےٚ کیٛاہ؟ تَس کَرو مَشوَرٕ۔ ہا؟ مَشوَرٕ۔ وۄنۍ کَرو حظ أسۍ پیٖر صٲب مَشوَرٕ کِنہٕ؟ کٔرِو سا مَشوَرٕ، کیٛاہ کٔرِو تہٕ اَسہِ چھُ جلدی، جلدی، جلدی کٔرِو مَشوَرٕ، کیٛاہ چھُ کَرُن تہٕ اَسہِ چھُ جلدی آسان۔ اَسہِ چھِ باقٕے تہِ واریاہ مٔریٖض پرٛاران۔ یہِ کیٛاہ؟ ییٚمِس ٲسٕے اوترٕ رٲومٕژ، ییٚمِس ٲسٕے اوترٕ روومُت کَٹھ۔ سُہ دیُتمَس مےٚ أنِتھ، اَمریٖکا اوس ووتمُت۔ یا برادر۔ اوٚنا کِنہٕ نہ؟ اوس وَنان؟ آ۔ اَمریٖکا پٮ۪ٹھ دیُتمَس أنِتھ۔ وۄنۍ کیٛاہ، تیٚلہِ کیٛاہ حظ کَرو أسۍ؟ تیٚلہِ گژھو۔ نیٖرِو تُہۍ، تُہۍ أنِو پونٛسَن ہُنٛد سِبیٖل کٔرِو تہٕ یِیِو تُہۍ۔ بہٕ کَرٕ تُہُنٛد نظر۔ ژٕ نہِ بہٕ ییٚتی کینٛہہ، کَم کینٛہہ کَر۔ ییٚتہِ چَلہِ نہ، یہِ چھا بیٚیہِ کینٛہہ تہٕ بہٕ کَرٕ ییٚتہِ کینٛہہ۔ کَم کینٛہہ گژھِ 50,000 نیر۔ 50 بۄن گژھی نہٕ کینٛہہ۔ اگر کانٛہہ پیٖر یہِ مسلہٕ کٔری نا حل، بہٕ چھُس نہٕ پیٖر۔ وَلہٕ حظ، بہٕ حظ وٕچھو 50,000 توتہِ بَلاے 30 تہِ گژھن حظ کھسان۔ 30 بَچنَے، نیر کَر پروگرام، یا کَر کَہہ کَٹھ ہُتہِ نیاز ہُتھ کُلِس تَل، یا تہٕ کَر پروگرام یِمَن یہِ 50,000 ہُنٛد۔ آ۔ تہٕ وۄنۍ نیٖرِو، اَسہِ چھِنہ باقٕے کٲم۔ أسۍ حظ نیرو۔ أکۍ سا نیٖرِو سا، نیٖرِو۔ اَدٕ حظ، پیٖر صٲب، وَلہٕ حظ، کینٛہہ نہ چھُنہٕ۔ أسۍ حظ کَرو ییٚکیٛاہ مَشوَرٕ، أسۍ حظ۔ ہے، یِم کَم سا بَلاے آسان یِم ہسا کھٔتۍ یِمَن زوٚو تہِ چھُ۔ یِم آمٕتۍ مُفت کَٹھ ژھانٛڈنہِ۔ یہِ کیٛاہ بَلاے چھےٚ أمۍ؟ اَن سا بٔڑۍ بٔڑۍ، اَن سا رۄپیہِ وٲلۍ، وٕچھ سا رۄپیہِ وٲلۍ۔ ہے، رۄپیہِ، رۄپیہِ۔ ژٕ کَس وَنان؟ نیرٕ وٕچھ کَر کٲم، ہے، ژھانٛڈ کُنہِ جایہِ مٔریٖدا، بیٚیہِ کُنہِ جایہِ، اَن بوٚڑ پَہَن رۄپیہِ وولا۔ سون ویٖڈیو بَناونُک مقصد اوس نہٕ کٲنٛسہِ ہُنٛد دِل پھٕٹراوُن، بلکہِ سون ویٖڈیو بَناونُک مقصد اوس یہِ، یِم وٕنکٮ۪س پیٖر بَنیمٕتۍ چھِ، وٕنکٮ۪س چھِ واریاہ پیٖر، مطلب، یِم نہٕ حیثیت چھِ تھاوان پیٖر بَننٕکۍ۔ باقٕے اوس نہٕ، سٲنۍ میسیج آسہِ تمام عوامَس، سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن، یِمَن پیٖرَن نِش مَتہٕ گٔژھۍتو، مَتہٕ کٔرۍتو پَنٕنۍ زِندگی برباد۔ یِم چھِو تۄہہِ غلط وَتھ ہاوان۔ أسۍ چھِنہٕ تِمَن پیٖرَن خلاف، یِم بالکل صحیح پیٖر وٕنکٮ۪س چھِ۔ تِم تہِ کُنہِ کُنہِ جایہِ، سُہ چھُ ہَتہٕ منٛز اَکھا۔ تہٕ باقٕے چھُنہٕ، سون مقصد چھُنہٕ کٲنٛسہِ ہُنٛد دِل پھٕٹراوُن۔ سٲنۍ میسیج چھِ یِہوٚے، یہِ ویٖڈیو کٔرۍتو زیادٕ کھۄتہٕ زیادٕ شِیر، بیٚیہِ کٔرۍتو سٲنۍ چَنَل سبسکرایب، تہٕ بیٚیہِ کٔرۍتو لایِک یہِ ویٖڈیو، تہٕ بیٚیہِ روٗزۍتو اَسہِ سۭتۍ جُڑِتھ۔ سون نیکسٹ ویٖڈیو یی، تہٕ سُہ تہِ وٕچھزیو ضروٗر۔ باقٕے وَسَلام۔